یِمے چھِ الفاظ، اگر امہِ علاوٕ کُنہِ جایہِ ابن حجرن آسن أنۍمٕتۍ۔ اکثر چھُس بہٕ ونان، بہٕ حظ کرٕ رجوع۔ پتہٕ چھُ مےٚ یِوان یہِ وننہٕ، یہِ حظ تھوڑا تیز پہن پران۔ مےٚ چھا تیٚلہِ ونُن، نماز پٔرۍزیو نہٕ کینٛہہ، رفع الیدین کٔرۍزیو نہٕ کینٛہہ، آمین بالجہر کٔرۍزیو نہٕ کینٛہہ، نرم چھُ یی۔ تیز چھُ، یہِ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، میری ذات کیوں نہ کٹ جائے، کوئی کمپرومائز نہیں۔ یس برداشت گژھِ تہٕ تس، یس نہٕ برداشت گژھِ، سُہ بچایہِ پنُن یہِ کمزور ایمان کُنہِ جایہِ۔ جاؤ، کوئی پابندی نہیں ہے۔ یہِ چھِ اعلانِ عام دعوت رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، برتن ہٮ۪تھ حظ آے۔ لفظ چھُ اناء فیہ۔ اتھ ٹوٗرِس منٛز حظ چھُ یا تہٕ ادام، رس، او طعام، نتہٕ چھُ کھٮ۪ن چٮ۪نُک، ژوٚٹ تہِ ونہِ ہس تہٕ بتہٕ تہِ ونہِ ہس، توشہٕ تہِ ونتس، مگر کٲنٛسہِ ہٕنٛدِ قبرِ ہُنٛد توشہٕ نہٕ کینٛہہ، کٲنٛسہِ ہٕنٛدِ زیارتُک توشہٕ نہٕ کینٛہہ، کٲنٛسہِ ہٕنٛدِ وہرٕ واریُک تہٕ یا محرمُک توشہٕ نہٕ کینٛہہ۔ یا چھُس اتھ منٛز طعام، یا گوٚو کٲشُر بتہٕ، نتہٕ گوٚو پیٖسِتھ مکایہِ اوٹ۔ کیازِ ٲٹۍ وٲلِس ووٚنُکھ نا، ما ھذا یا صاحب الطعام؟ اے غلہٕ کٕنن والیا، یہِ کیٛاہ؟ ییٚلہِ مدیٖنہٕ کِس بازرس چیک اپ کرنہِ درٛاے محمد رسول اللہ۔ الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ کندیو کوٚرُتھ میونُے میونُے، کندیو کوٚرُتھ میونُے میونُے، کینژھا دیٖزِ ہا تِہنزے وتے، کینژھا دیٖزِ ہا تِہنزے وتے۔ ژٕ نو کٲنٛسہِ ہُنٛد، کانٛہہ نو چونُے، وازوو پایس پٮ۪تھو۔ بے شمار حمد و ثنا، تکبیر و تمہید، تکبیر و تہلیل، تکبیر و تقدیس، از ابد تا ازل حضرت رب العالمینس، لا شریک ربس، درود و سلام، درود و رحمت، ان گنت تہٕ بے شمار حضرت رسول اکرمن صلی اللہ تعالی علیہ وسلم ہن، رحمت خاص ٲسِن تِمن پاک باز صحابن رضوان اللہ تعالی علیہم اجمعینن، تابعینن، تابع تابعین عظامن، بزرگان دینن، علماء ربانین، سانین ارواحن، اقاربن، تعلق دارن سان، یِم یِم کائنات منٛز درٛایہِ، وٕنکٮ۪ن کِس دمس تام پروردگار تِم سٲری کرُکھ پننہِ رحمت تہٕ مغفرت سۭتۍ مالا مال۔ سلسلہ بیانس اندر آو عرض کرنہٕ زِ دنیا واریاہس حدس تام چھُ یہِ أکِس انسانس، کیازِ یُس یہِ نفس انسانس تھووُن پتہٕ، یہِ چھُ کُنہِ ساتہٕ وُکٕر تہِ والان۔ اللہ تعالیٰ کٔرِن رحم۔ یہِ چھُ تھدٮ۪ن تھدٮ۪ن عہدن پٮ۪ٹھ واتن والٮ۪ن زٔمیٖنس سۭتۍ رلاوان۔ اوے چھِ مفسرین کرام یِمن آیت مبارکن ہٕنٛدِس شرحس اندر بیان کران، اگر تُہۍ ہدایت ہِش عظیم نعمت چھِو یژھان، تیٚلہِ چھُ تھوڑا دُنیاہس کرٕنۍ نفرت، بے رغبتی ہُنٛد اظہار۔ یہِ چھُنہٕ دِلس منٛز دیُن اتھ اژنہٕ، کیازِ قرآن مجید چھُ واقعی بیان کران، بل تؤثرون الحیاة الدنیا۔ بہٕ حض باوے یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض باوے اصلی کیٛاہ بٮ۪مٲرۍ چھِ أمِس انسانس۔ أمِس گوٚو ٲخرت تہِ مٔشِتھ، قبر تہِ مٔشِتھ، أمِس مۄکلے انسٲنیتٕکۍ تِم تقاض۔ بل تؤثرون الحیاة الدنیا۔ أمۍ دِژ دُنیاہس ترجیح، أمۍ زون دُنیا ابدالابد، أمۍ زون یِہوٚے انسان سُنٛد یِہوٚے اول تہِ تہٕ ٲخر تہِ، أمۍ زون اختتام یِہوٚے ٲخری پڑاوو منٛز، ٲخری پڑاو یِہوٚے دُنیا۔ مگر فرمٲیُکھ، بل تؤثرون الحیاة الدنيا والآخرة خير وأبقى۔ اوے کوٚر حسان بن ثابتن بیان، لو كان الدنيا بقاء لما مات خير المرسلين۔ اگر یہِ دُنیا بہتر آسہِ ہے، اگر یہِ دُنیا باقی روزن وول آسہِ ہے، اگر یہِ دُنیا ٲخرتس مقابل اصل چیٖز آسہِ ہے، تیٚلہِ شوٗبہِ ہے ییٚتہِ قیامتس تام حضرت محمد رسول اللہ۔ تیٚلہِ گژھِ نہٕ پیغمبر اکرم صلی اللہ علیہ وسلمن پیوٚن کرُن انتقالِ پُرملال۔ تیٚلہِ پیٚیہِ ہن تِمن لحظ منٛز رٹٕنۍ شاندٕ ہن، دٔپِتھ گوٚو، یہِ دُنیا چھُنہٕ باقی روزن وول، یہِ دُنیا چھُنہٕ پوشوُن، یہِ دُنیا چھُنہٕ، یِہوٚے چھُنہٕ مقصد، بلکہِ یہِ چھُ عارضی تہٕ کمزور۔ لترون الجحیم۔ یِم حض چھِ دُنیاہس منٛز ییٖتیٛاہ مست تہٕ مدہوش۔ لترون الجحیم۔ رۄب فرماوان، قسمِ خدا، پنُن قسم، پننہِ ذاتُک قسم، پننہِ طاقتُک قسم، پننہِ وجوٗدُک قسم، پننہِ قۄدرتُک قسم، پننہِ کٲریٖگری ہُنٛد قسم۔ رۄبس چھُ یہِ اختیار، رۄب ہیٚکہِ کُنہِ تہِ چیٖزُک قسم ہٲیِتھ، مگر ژےٚ تہٕ مےٚ کٔر اسلامن ممانعت۔ من حلف بغیر اللہ ؤنِتھ، من حلف بغیر اللہ اشرک ؤنِتھ، یا من حلف بغیر اللہ فقد کفر ؤنِتھ، لترون الجحیم۔ قسمِ خدا، تُہۍ وٕچھِو ضروٗر ٲخرتس اندر نارِ جہنم، یعنی تُہۍ چھِو جہنم کِس وجوٗدس، مٲنۍ تو تُہۍ یا متہٕ مٲنۍ تو، تُہنٛدِ نہ ماننہٕ سۭتۍ چھُنہٕ جہنم کانٛہہ نقلی چیٖزا، جہنم تُہنٛدِ نہ ماننہٕ سۭتۍ چھُنہٕ جہنم کانٛہہ فیک چیٖزا کانٛہہ، بلکہِ امیُک وجوٗد چھُ حقیٖقی، امیُک یہِ حض یہِ، امیُک وجوٗد چھُ حقیٖقتس اندر۔ لٲزمن یی سُہ دۄہ، ییٚمہِ دۄہ جہنم گژھِ نموٗدار۔ لٲزمن یی سُہ دۄہ، ییٚمہِ دۄہ جہنم گژھِ قریب۔ امیُک وجوٗد وٕچھِ ہر اکھ انسان۔ تُہۍ مٲنۍ تو یا متہٕ مٲنۍ تو، أسۍ حساب کتاب مانوا نہ مانوا، أسۍ قبر، محشر، آخرت، برزخ مانوا نہ مانوا، أسۍ جنت و جہنم مانوا نہ مانوا، مگر لٲزمن یی سُہ دۄہ، ییٚمہِ دۄہ جہنم گژھِ نموٗدار۔ أچھو سۭتۍ کرِ مُشٲہِدٕ امہِ جہنمُک ہر اکھ انسان۔ رۄبِ کائنات دِیِن امہِ جہنم نِش نجات۔ عرشہِ والیا سانٮ۪ن مالٮ۪ن، عزیٖزن، اقاربن، تعلق دارن، 30 ؤرین ہٕنٛدٮ۪ن عزیٖزن، یِم یِم کائنات منٛز درٛاے وٕنکٮ۪ن کِس دمس تام، رۄبا جہنم نِش دیٖزِ نجات۔ مُسلمانن چھُ امہِ دۄہُک تاکیٖد یِوان کرنہٕ۔ عبداللہ ابن عباس چھُ گواہ، ترمذی کہِ حوالہٕ حسن درجٕچ روایت۔ عبداللہ بن عباس چھُ گواہ، بیان کوٚر حضرت پیغمبر کریمو صلی اللہ علیہ وسلم، لا تزول قدم ابن آدم، ہیٚکہِ نہٕ حضرت آدم سُنٛد اولاد محشر کہِ دۄہ قدم تھوٚد تُلِتھ یا تھوٚد تُلِتھ پتھر ترٲیِتھ توٚت تام حتی یسأل عن خمس، یوٚتام نہٕ پانٛژن سوالن گۄڈٕ دی جواب۔ توٚتام ہیٚکہِ نہٕ مٲدانِ محشرس منٛز قدم کانٛہہ تھوٚد تُلِتھ۔ اَسہِ چھُ ایٖمان میدانِ محشر ہے، اَسہِ چھُ ایٖمان میدانِ محشر لگہِ، اَسہِ چھُ ایٖمان یہِ حض یہِ رۄبِ یومِ الدین لگہِ، اَسہِ چھُ ایٖمان ڈے آف ججمنٹ لگہِ، اَسہِ چھُ ایٖمان ذرس ذرس لگہِ حساب، اَسہِ چھُ ایٖمان اگر ذرٕ آسہِ کوٚرمُت خٲر، خٲرُک ذرٕ آسہِ کوٚرمُت، تتھ تہِ دی بدلہٕ پروردگار۔ گۄڈٕنیُک سوال کوٚرُکھ بیان، عن شبابه فيما أبلاه۔ وۄتھ سا جوانا، جوٲنی کریمے نا عطا، تندرستی کریمے نا عطا، یتھ منٛز صلٲحیت ٲسٕے گۄناہ کرنٕچ، یتھ منٛز صلٲحیت اوسُے خۄرد برُد کرنُک، یتھ منٛز طاقت اوسُے شراب چنُک، یتھ منٛز طاقت اوسُے ژوٗر کرنُک، یتھ منٛز طاقت اوسُے ڈرگ ویتراونُک، یتھ جوٲنی منٛز طاقت اوسُے یِم چیٖز برداشت کرنُک۔ عن شبابه فيما أبلاه۔ وۄتھ دِ پننہِ جوٲنی ہٕنٛدٮ۪ن ؤرین حساب۔ وۄتھ دِ حساب۔ وۄتھ دِ حساب۔ یہِ چھُنہٕ کمال أسۍ بچاوو پنُن پنُن پان۔ نہ، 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 نہ۔ کانٛہہ دَپہِ، بہٕ ہسا وۄنۍ پننُے یوت پان بچاوان۔ ژےٚ کتہِ گٔیے وٕنہِ سۄ حُجت قٲیِم؟ ژےٚ آوُے اِذن رۄب سٕنٛدِ طرفہٕ بچاوٕنۍ پننُے یوت پان۔ قوا انفسکم و اہلیکم نارا۔ ییٚمہِ سۭتۍ چون عیال گژھِ شِکار، تِمن تہِ کر تلقیٖن۔ ییٚمہِ سۭتۍ چون گرٕ گژھِ شِکار، تِمن تہِ کر تلقیٖن۔ یِمن سۭتۍ چون بچہِ وۄتھان بیہان، یہِ لارِ یِمن یہِ خرٲبی، یِمن تہِ کر تلقیٖن۔ عن شبابہ فیما ابلیٰ۔ وَن سا جوانا، کیٛاہ کوٚرُتھ جوٲنی؟ ییٚمہِ ساتہٕ صلٲحیت ٲسٕے گۄناہ کرنٕچ، اَمہِ ساتہٕ بچاوکھا کِنہٕ پنُن پان کوٚرُتھ گۄنُک شِکار؟ جوٲنی لگہِ حساب میدانِ محشرس اندر۔ یتھ محشرس أسۍ کانٛہہ مٲنۍتن یا مت مٲنۍتن، کٲنٛسہِ ہٕنٛدِ نہ ماننہٕ سۭتۍ چھُنہٕ یہِ کانٛہہ جعلی مسئلہ کینٛہہ۔ وعن عمرہ فیما افنیٰ۔ وَن سا عمرے کریمے عطا، کمن کامٮ۪ن منٛز کٔرٕکھ ضایع تہٕ برباد، کمن کامٮ۪ن منٛز کٔرٕکھ فنا پنٕنۍ زندگی۔ دٔپِتھ گوٚو عمرِ منٛز تہِ چھُ اکھ پیٖرڈ لفظِ جوٲنی۔ جوان درٛاو، مسجد چھُن زٔمیٖن ہیوٚتمُت، ہلم دٲرِتھ چھُ مُسلمانن گژھان، کینٛژھا دِیِو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ اورٕ چھُس بیٛاکھ مُسلمان تیُتھ مِس بِہیو کران، ہُہ چھُ دپان، بہٕ کوٚت وۄژھٕ ہا سُہ ییٚمہِ دیٖن چہِ کامہِ خٲطرٕ۔ عن عمرہ فیما افنیٰ وعن مالہ من این اکتسبہ۔ مال کماون والیا، وَن سا کپٲرۍ اوٚنُتھ زیٖنِتھ؟ مال زینن والیا، کمو ذرایعو کوٚرُتھ حٲصِل؟ اکاونٹس منٛز جمع کرن والیا، وَن کپٲرۍ آو؟ بینک بیلنس بناون والہِ، وَن کپٲرۍ آو؟ مٲلی طور، اکنامکلی طور فارورڈ گژھن والیا، وَن سا یہِ مال کپٲرۍ آو؟ یہِ مال کمو وتو کمووُتھ ژےٚ دُنیاہس اندر؟ وۄنۍ گٔیے کتھا۔ یہِ دی ہے وۄنۍ جواب خلط ملط کٔرِتھ، مگر بیان کوٚر حضرت پیغمبر کریمو صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر حرام مال کمومُت آسہِ کٲنٛسہِ حرام وتو، حرام ذرایعو، اتھ مالس دی پانے زبان رب العالمین۔ ژٕ تہٕ بہٕ ژوٗرِ تھاوا یا باوا؟ حرام مالس دی زبان پروردگار عرشہِ والیا۔ أمِس اوسُکھ نہٕ ژےٚ ورٲے کٕہٕنۍ وٕچھان۔ یہِ اوس دُنیاہس ژوٗرِ ژوٗرِ کھۄرُد بَرُد کران، حسابس کھۄرُد بَرُد کران، لیجری کھۄرُد بَرُد کران، قلمہٕ سۭتۍ پننہِ اوس ژوٗر کران۔ عرشہِ والیا، ژےٚ ورٲے اوس نہٕ أمِس کانٛہہ وٕچھان، مگر مےٚ چھُ پتہ اس نے مجھے حرام ذرائع سے کمایا۔ اتھ مالس دی پانے زبان ربِ کائنات۔ میانہِ خٲطرٕ چھُ وُنہِ موقعہٕ۔ وفیما انفقہ، اکھ گٔیا کماوُن، امہِ پتہٕ چھُس دیُن جواب، وَن سا مالدارا، کپٲرۍ خرچووُتھ یہِ مال، کمن وتن خرچووُتھ یہِ مال؟ الہاکم التکاثر حتی زرتم المقابر وانفقہ۔ مےٚ وَن کپٲرۍ خرچووُتھ، کمن وتن منٛز خرچووُتھ، کمووُتھ حلال وتو، خرچوو تہِ تھیا حلال وتنٕے، کماونٕے یوت چھُنہٕ کافی۔ امہِ پتہٕ چھُ اکھ اہم مسلہٕ اکھ، دٔپِتھ گوٚو ژےٚ خرچوتھا یہِ حلال وتن اندر؟ یہِ کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دُنیاہس منٛز بیدار گژھنٕچ چھےٚ ضروٗرت۔ خرچووُتھ کپٲرۍ؟ ثم لترونها عین الیقین۔ تو پتہٕ چھُ بیٚیہِ تاکید خٲطرٕ فرماوان حضرت رب العالمین، قسم ہٲوِتھ، تُہۍ وٕچھِو ضروٗر نارِ جہنم یقین چہِ نظرِ بلا شک و ترددا۔ یِتھ نہٕ اتھ وہمہٕ گُمانس منٛز روزُکھ، بہٕ کیٛاہ وٕچھٕ نہٕ جہنم؟ قبرِ ہٕنٛزِ تنگی متعلق کوٚر نبی اکرم صلی اللہ علیہ وسلمو بیان، مومنن تہِ کرِ قبر چار، مومنس تہِ گژھِ قبر تنگ، مومنس تہِ گژھِ قبر تنگ، مومنس تہِ یی حساب و کتاب، کامیاب گژھنہٕ پتہٕ جہنم ہاونہٕ۔ یِم چھِنہ صحیح اقوالِ مبارک۔ مومنس تہِ یی جہنم ہاونہٕ۔ اے کامیاب گژھن والیا، ربِ کائناتن کٔرٕے یٲری، ہُہ گوٚو جہنم۔ اگر ناکام گیایاتھ، أتھۍ جہنمس منٛز ترٛاوی ربِ کائنات۔ یہِ گوٚوُے جنت، کر نظارہ، قیامت کہِ صبحُک کر انتظار، عرش وٲلِس روز امیدوار۔ قیامت گژھِ برپا، حساب و کتاب لگہِ، یتھ منزلس اندر کوٚرُکھ کامیاب رب العالمینن، أتھۍ جنتس منٛز واتنایی پروردگار۔ اوے فرمووُکھ اسہِ ایمان موحدس، ییٚلہِ ژٕ سوال کرکھ، اللہم انی اسألک الجنہ، ستہِ لٹہِ پرنہٕ پتہٕ ایمان و احتساب سان جنت آپ پر واجب ہوتی ہے۔ ییٚلہِ پرکھ انک لا تخلف المیعاد، بانگہِ ہٕنٛدۍ تِم الفاظ پرنہٕ پتہٕ ایمان کِس بنیادس پٮ۪ٹھ، توحید کِس بنیادس پٮ۪ٹھ، عقیدٕ راسخ آسنہٕ کِس بنیادس پٮ۪ٹھ، آنسٹ تہٕ ایماندٲری ہٕنٛدِس بنیادس پٮ۪ٹھ ییٚلہِ دعا کرکھ عرشہِ وٲلِس، عرشہِ والیا، میون وسالت دار بنٲوزن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تٔمِس پٮ۪ٹھ چھُ میون شفاعت واجب، تٔمِس کرِ وسالت تہٕ سفارش محشر کِس میدانس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربا، اسہِ کٔرۍ زِ یہِ نصیب۔ ثم لترونها عین الیقین۔ قرآن مجید کران بیان، جہنم وُچھُن چھُنہٕ کانٛہہ خوٲبی مسئلہ، یہِ چھُنہٕ کانٛہہ خوٲبی دُنیا، یہِ چھُنہٕ کانٛہہ امیجنرنگ ورلڈ، یہِ چھُنہٕ کانٛہہ نقلی دُنیا، یہِ چھُنہٕ کانٛہہ خوٲبی دُنیا۔ ہے، شاید ما ہایہِ خوابس منٛز جہنم پروردگار۔ یہِ غلط فہمی دوٗر کرنہٕ خٲطرٕ چھُ رب العالمین ییٚتٮ۪ن سیٚدِ سیوٚد عین الیقینٕکۍ الفاظ کران استعمال۔ یہِ نہ حظ چھُنہٕ کانٛہہ خوٲبی دُنیا، بلکہِ یہِ چھُ واقعات کِس دُنیاہس اندر۔ یتھ چیٖزس پٮ۪ٹھ تُہۍ ناقابل یقین خیال چھِو کران، صُبحس آسہِ یہِ تۄہہِ برونٛٹھ کنہِ، تُہۍ کٔرِو امیُک مشاہدہ۔ امیُک وجود چھُ یقینی، امیُک وجود چھُ یقینی۔ حٮ۪س کٔرۍزیو، الہاکم التکاثر، یُتھ نہٕ ہلاک گٔژھِو دُنیہٕکہِ مالہٕ سۭتۍ۔ ثم لترونها عین الیقین۔ رب فرماوان ٲخرس تہٕ لاسٹٕچ آیت، ثم لتسألن یومئذ عن النعیم۔ تو پتہٕ یی تَمہِ دۄہ تۄہہِ سارنٕے، یعنی پرٛژھنہٕ نعمتن ہُنٛد، پرٛٮ۪تھ نعمتس متعلق گژھِ یہِ سوال، ہر نعمتس متعلق گژھِ سوال۔ اے بنی نوع انسان، ہر نعمتس متعلق کرِ یہِ سوال حضرت رب العالمین۔ سامانِ رزق سوال، مال دولت سوال، نعمت چھنا؟ اولاد سوال، صلاحیت سوال، ہاں، ذرائع سوال، وسائل سوال، منصبس متعلق سوال، حکومتس متعلق سوال، طاقتس متعلق سوال، نوکری متعلق سوال، عہدس متعلق سوال، منصبس متعلق سوال۔ مگر اکھ چیٖز گژھِ بڑٕ اہم یاد تھاوُن، ییٚلہِ دُنیاہس اندر انسانن کانٛہہ نعمت چھِ میلان، ییٚلہِ کانٛہہ نعمت چھِ میلان، ضروٗر چھِ ہر اکھ نعمت پانس سۭتۍ اکھ ذمہٕ دٲری تہِ انان۔ یہِ چھُ اکھ اہم مسلہٕ اکھ۔ ثم لتسألن یومئذ عن النعیم۔ ییٚلہِ دُنیاہس اندر کانٛہہ نعمت اللہ تعالیٰ چھُ عطا کران، ضروٗر چھِ سۄ نعمت پانس سۭتۍ اکھ ذمہٕ دٲری انان۔ اولاد چھِ نعمت، امہِ پتہٕ چھُ أمِس ذمہٕ دٲری، اولاد سٕنٛز تربیت۔ نکاح چھِ نعمت، امہِ ساتہٕ چھِ أمِس حقوٗقن ہٕنٛز ذمہٕ دٲری۔ ہاں، مال چھِ نعمت، امہِ ساتہٕ چھِ أمِس چھِ ذمہٕ دٲری۔ دُنیاہُک ہر اکھ چیٖز چھِ نعمت۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ رب پانے فرمان، تیٖژاہ نعمژٕ کرِمو عطا، اگر تُہۍ گنٛزراونہِ لٲگِو راتس دۄہس، لا تحصوها، تُہۍ ہیٚکِو نہٕ یِمن نعمتن گرٛنٛد کٔرِتھ، تُہۍ ہیٚکِو نہٕ یِمن نعمتن شُمار کٔرِتھ۔ مگر ساروی کھۄتہٕ عظیٖم نعمت، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مومنن منت، ایمان والن منت، با ایمانن منت، تۄہہِ یور یِنہٕ والٮ۪ن منت، جمعہ کہِ ساتہٕ اذانہِ لبیک کرن والٮ۪ن منت، تۄہہِ ہا کٔرٕو مےٚ منت، تۄہہِ سوٗزوٕ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دٔپِتھ گوٚو، اللہ تعالیٰ ہن کٔروٕ مہربٲنی، اللہ تعالیٰ ہن کٔروٕ یٲری، تُہۍ بنٲیوٕ عرشِ مجیدٕکۍ ربن مُسلمانو با ایمان۔ دٔپِتھ گوٚو، ییٚلہِ دُنیاہس اندر انسانس کانٛہہ نعمت چھِ میلان، صحت چھُ نعمت، امہِ پتہٕ چھِ ذمہٕ دٲری، گاش چھُ نعمت، امہِ پتہٕ چھِ ذمہٕ دٲری۔ یعنی کوئی بھی ایسی نعمت نہیں ہے، چھوٹی ہو یا بڑی، بصورت جنس ہو یا بصورتِ زُو، لِوِنٛگ تھِنٛگ، یا نان لِوِنٛگ تھِنٛگ، مکانہ، نعمت، مگر امہِ پتہٕ چھےٚ ذمہٕ دٲری۔ فہم، نعمت، امہِ پتہٕ چھےٚ ذمہٕ دٲری۔ انجینئری چھِ نعمت، مگر امہِ پتہٕ چھےٚ ذمہٕ دٲری۔ مسجد چھِ نعمت، امہِ پتہٕ چھےٚ ذمہٕ دٲری۔ ضروٗر چھِ اکھ نعمت پانس سۭتۍ اکھ ذمہٕ دٲری انان۔ ضروٗر اکھ نعمت انان پانس سۭتۍ اکھ ذمہٕ دٲری۔ سۄ ذمہٕ دٲری گٔے اللہ تعالیٰ سُنٛد شُکر گُزار۔ ژٕ گژھکھ شُکر گُزار آسُن۔ عرشہِ والیا، عرشہِ مجیٖد کہِ ربا، بہٕ حض چھُس شُکر گُزار۔ ژےٚ بنووتھس بہٕ مُسلمان، ژےٚ بنووتھس بہٕ اِنسان، پتہٕ اوٚنتھس اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم، کلمہٕ پرن وول۔ امہِ پتہٕ کٔرتھم بیٛاکھ نعمت، ژےٚ بنووتھس بہٕ اہلِ توحیٖد، مُشرِک بنووتھس نہٕ، کُلِس نمن وول بنووتھس نہٕ، جعلی جلوس کڑن وول بنووتھس نہٕ، رسمی طور نبی سٕنٛز سیرت مناون وول بنووتھس نہٕ، بلکہ نبی سٕنٛز سیرت اپناون وول بنووتھس۔ عرشہِ والیا، بہٕ چھُسے مانان نبی سٕنٛز ولادت، مگر ییٚلہِ مےٚ کورِ آسہِ خانٛدر، نیٚچوِس آسہِ خانٛدر، پترس آسہِ خانٛدر، کفن دفن آسہِ، وراثتُک معاملہٕ آسہِ، امانت دٲری ہُنٛد معاملہٕ آسہِ، اکاؤنٹ چلاونُک معاملہٕ آسہِ، پنُن سرمایہ آسہِ یا قومُک سرمایہ آسہِ، یہِ چھِ سٲرٕے ذمہٕ دٲری۔ کیازِ ییٚلہِ اکھ نعمت چھِ یِوان، یہِ چھےٚ ضروٗر پانس سۭتۍ اکھ ذمہٕ دٲری انان۔ گۄڈٕنِچ ذمہٕ دٲری شُکر گُزار۔ الحمدللہ۔ عرشہِ والیا، بہٕ اوسُس نہٕ یتھ لایق۔ یہِ کوٚر صحابو اعتراض، تو ہم کون ہے؟ صحابو دوٚپ، ربا، اگر نہٕ ژٕ ہدایت کرہکھ، ولا تصدقنا ولا صلینا، أسۍ کتہِ پرہو نماز؟ أسۍ کتہِ کرہو صدقہٕ خیرات؟ اگر نہٕ ژٕ کرہکھ ہدایت۔ عرشہِ والیا، ژےٚ کوٚرُتھ ہدایت، روٗمہٕ پٮ۪ٹھ اوٚنتھن شخصا، فارسہٕ پٮ۪ٹھ اوٚنتھن شخصا، یہِ حض یہِ حبشہِ پٮ۪ٹھ اوٚنتھن شخصا۔ کوتاہ دوٗر چھُ حبش، ایتھوپیا۔ پتہٕ ییٚلہِ وٕچھان چھُ مکہ اینڈ مدینہ، اللہ، یہِ چھِ مہربٲنی رۄبہٕ سٕنٛز۔ عرشہِ والیا، یہِ چھےٚ چٲنۍ مہربٲنی۔ میانہِ چندٕ منٛز درٛاو مسجد کِس رۄپیہِ 1000۔ یہِ چھَنہٕ نہ چٲنۍ تگن گری، نہ چھُ چون ہُنر، نہ چھُ چون فہم، نہ چھُ چون گاڑجار۔ یہِ چھُ صرف فضلِ حضرتِ اللہ جل جلالہ جل شانہ۔ دوٚیِم ذمہٕ دٲری گٔیہِ، امہِ پتہٕ گژھِ یہِ مال استعمال گژھُن تِمنٕے وتن اندر۔ وانفقہ، کیازِ خرچاونس متعلق کرِ سوال حضرتِ رب العالمین در روزِ محشر۔ ییٚلہِ یِہوٚے مال کوٚر عطا عرشِ مجیدٕکۍ آگن ام المومنین، سانہِ ماجہِ، تُہنٛزِ ماجہِ، کائنات چہِ ماجہِ، ییٚمِس ونان أسۍ حضرتِ طاہرہ خدیجہ کبریٰ رضی اللہ تعالیٰ عنہا۔ مشہوٗر خاتوٗن چھنا یہِ؟ أہنٛز سیرت ہٮ۪کہٕ نہٕ بہٕ پٔرِتھ، مےٚ چھُ علمٕچ نوتوٲنی۔ خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا، یِہنٛدِ مالدٲری ہُنٛد تذکرٕ اسلام برونٛٹھ تہِ اوس، اسلام پتہٕ تہِ روٗد، مگر زبٲنی یوت ووٚن نہٕ یِمو، رسمی طورٕے یوت کوٚر نہٕ یِمو امہِ ذمہٕ دٲری ہٕنٛز حق ادٲیی، بلکہ یِمو کوٚر حقیقی طور مظٲہرٕ تمہِ محبتُک، بلکہ پٔزۍ پٲٹھۍ ووٚن تِمو پنُن تن، من، دھن، مال، دولت، زر، یہِ سورُے کوٚرُکھ پیش۔ ییٚلہِ اللہ تعالیٰ ہن نعمت دِژٕس بصورت محمد رسول اللہ صلی اللہ علیہ وسلم، اے خدیجہ، یہِ کوٚرُے ربِ کائناتن طالع بیدار۔ اللہ تعالیٰ ہن دیُتُے ژےٚ نکاحس منٛز، أنِکھ ژٕ حضرت محمد صلی اللہ علیہ وسلم أنِس نکاحس اندر۔ ربن دِژٕس نعمت، مگر ذمہٕ دٲری ہُنٛد کوٚرُن پانس منٛز احساس۔ دوٚپُن، ربن دِژ مےٚ عظیٖم نعمت، اتھ برونٛہہ کنہِ چھُنہٕ وۄنۍ مال کِہیٖنۍ۔ تمام مال، زر، زیورات، تمام بیلانس، یہِ کٔرٕن پیش رسول اکرمن برونٛٹھ کنہِ صلی اللہ علیہ وسلم۔ حالانکہ یِمو تِمو بُزرگو اوترٕ یہِ پنٕنۍ پراپرٹی وقف کٔر، مےٚ چھُ تِہنٛدِس عقیٖدس سۭتۍ وٕچھُن گۄڈٕ اہم مسلہٕ۔ تُہۍ وٕچھِو سُہ بُزرگ کیٛاہ اوس ونان۔ میں متاثر ہوا، اللہ تعالیٰ کٔرنس قبوٗل۔ قبول کٔرنس ربِ کائنات۔ مجھے اس کے عقیدے کو دیکھنا ہے، اس کے فہم اور اس دل، یُس تٔمِس غنی دل بنیاو، غنی بنووُس اللہ تعالیٰ ہن۔ کوٚرُس قبول عرشِ مجیدٕکۍ آنگن۔ بیٚیہِ کوٚر تٔمۍ بُزرگن اعتراف، شاید ونہِ تٔمۍ یِمے الفاظ، دوٚپنکھ، اسہِ چھُنہٕ پۄتُر، سون پۄتُر چھُ وۄنۍ یِہوٚے، یعنی دینِ محمد رسول اللہ صلی اللہ علیہ وسلم، امِچ سربلندی، امیُک عزت و وقار۔ میں ایسے عقیدے رکھنے والے بزرگ کو سلوٹ کرتا ہوں، بلا کانٛہہ خوشامد یا کانٛہہ خوف تردد۔ اس پر جس کو ناراض ہونا ہے ہو جائے۔ از تہِ کٔر أمۍ بُزرگن سۄ مثال قٲیِم۔ پتہٕ چھِ ذمہٕ دٲری تِمن، یِمن تِمو حوالہٕ کوٚر۔ پتہٕ چھِ ذمہٕ دٲری تِمن، یِمن تِمو حوالہٕ کوٚر۔ تِمن تہِ الحمدللہ پزِ بڑٕ سوٗنٛچِتھ سمجھِتھ، کیازِ بُزرگ اوس دپان، وۄنۍ چھِ أسۍ یِمنٕے تُلٕنۍ، یِمنٕے ترٛاوٕنۍ۔ ہم نے سارا وقف کیا ہے نبی کے دین کو صلی اللہ علیہ وسلم۔ خدیجۃ الکبریٰ ہن تہِ کوٚر یِتھے پٲٹھۍ پنٕنۍ سٲرٕے پراپرٹی، زر زیورات خدمت اقدسس منٛز پیش رسول اکرمن صلی اللہ علیہ وسلم ہن۔ دوٚپُن، تۄہہِ حض چھُ اتھ پٮ۪ٹھ، اے محمد صلی اللہ علیہ وسلم، کیونکہ نبوت سے پہلا مسئلہ ہے نا، تۄہہِ حض چھُ اتھ پٮ۪ٹھ برابر حق۔ آپ جہاں چاہے، جیسے چاہے، جس طریقے سے آپ چاہو، یہِ میون مال حض ہیٚکِو تُہۍ خرٕچ کٔرِتھ تتٮ۪ن پننہِ خوشی پٮ۪ٹھ۔ مےٚ حض کوٚر حقیٖقی طور پنٕنۍ سٲرٕے دولت تُہنٛز خوشی حٲصِل کرنہٕ خٲطرٕ، تُہنٛز رضامندی حٲصِل کرنہٕ خٲطرٕ تُہنٛدِس خدمتس منٛز پیش، یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ روٗد مسلہٕ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اتھ برعکس گُزرے دُنیاہس اندر قارون، مشہوٗر واقعہ، قرآن مجیدن واضح کوٚرمُت تذکرہ۔ بڑے مالدار، مگر خدیجہ کا نام آج بھی منبر رسول پر لیا جاتا ہے صلی اللہ علیہ وسلم۔ اور جو بھی سنتا ہے وہ بلا ہچکچاہٹ رضی اللہ تعالیٰ عنہا یا چھُ پران علیہا السلام۔ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ قارون کا نام جب آتا ہے، مسلمانس چھُ یِہوٚے فیل ہیوٗ گژھان، مسلمانس چھُ یِہوٚے مایوسی ہِش گژھان، یعنی جیسے اس کے سامنے لگتا ہے ماتھے سے ہی، کٲنٛسہِ یَچھِ انسان سُنٛد ناو چھُ ہٮ۪وان۔ دٔپِتھ گوٚو، نعمت بننہٕ پتہٕ چھےٚ ذمہٕ دٲری عٲیِد سپدان۔ یہِ ذمہٕ دٲری گژھِ نِباوُن اکھ مسلمان۔ اگر ذمہٕ دٲری نِبٲوٕن نہٕ، اگر ذمہٕ دٲری ہُنٛد احساس گٔژھِتھ یہِ پتہٕ فالو کٔر نہٕ یہِ ذمہٕ دٲری، اتھ چھُس جواب دیُن رب العالمین سٕنٛدِ دربار۔ اہل اسلام تہٕ اہل ایمان خدیجۃ الکبریٰ ہن ہٕنٛدِس اتھ ایثارس پٮ۪ٹھ، فداکٲری پٮ۪ٹھ، اگر از تہِ کائناتٕکۍ مومن امہِ ایثارُک تہٕ فداکٲری ہُنٛد، چاہے مرد آسن یا مستورات، اگر امِچ پیروی کرن، از تہِ لبن تار، از تہِ لبن تار۔ وہ خدیجہ، ییٚمۍ نہٕ زانٛہہ گاسہٕ تُج تہِ آسہِ پانہٕ تُجمٕژ 40 ؤرین یِتھ پٲٹھۍ اتھس منٛز۔ مگر از چھےٚ سۄے خدیجہ سوٚت رلاوان، گٮ۪و تہٕ ہۄچھِ ژۄچہِ بناوان، پانس سۭتۍ سوٚتُو تُلِتھ غارِ حراہس منٛز گژھان محمد رسول اللہ ہس صلی اللہ علیہ وسلم۔ یہ وہ خدیجہ ہے۔ عصر حاضر میں بہت ساری خواتین ایسی ہے، یِم مال کِس بُنیادس چھِ ذلیل نظر کران خاندارس تہِ تہٕ باقین تہِ۔ ایسا ہے۔ تتھ ژےٚ چھِ حض پاے، مےٚ نہ حض چھُنہٕ مٲلۍ سٕنٛدِ گرِ زانٛہہ آبس ترٛوومُت اتھٕ۔ خدیجہ کو یاد کرو، اگر اللہ تعالیٰ ہن ژےٚ یہِ یٲری کٔرٕے، مٲلۍ سٕنٛدِ گرِ چھُے نہٕ ژےٚ تکلیف لوٚگمُت، اس کا مطلب یہ ہے کہ یہ نعمت ہے اور آپ پہ اب اور بہت ہی اہم ذمہ داری عائد ہوتی ہے۔ ژےٚ چھے زیادَے ذمہ دٲری۔ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، یُس انسان دلہٕ سۭتۍ اتھ ایثارس از تہِ محبت کرِ، امِچ اطاعت کرِ، یہِ خدمت تہٕ فرمان بردٲری، یہِ خلوص، للہیت، قربٲنی و فدائیت، گران قدر جذبات گژھن آز تہِ پٲدٕ عالمِ اسلامس اندر مسلمانن۔ کنجوسی گژھِ دوٗر، بخیلی گژھِ دوٗر، سُہ مٲلی یُس اسہِ مال گوٚمُت چھُ کلن پٮ۪ٹھ سوار، دینکم دینارکم یُس اسہِ سوار چھُ۔ خدیجۃ الکبریٰ کو یاد کر کے آج بھی ہمارے اندر وہ ایثار اور جذبہ پیدا ہو سکتا ہے۔ اسہِ آسہِ نہٕ پتہٕ تیٚلہِ مساجدن ہٕنٛدِ خٲطرٕ کرو نہٕ أسۍ جوان مایوس۔ سانٮ۪ن مساجدن آسہِ نہٕ تیٚلہِ بیٚچھنٕچ ضروٗرت، سانٮ۪ن درسگاہن آسہِ نہٕ تیٚلہِ بیٚچھنٕچ ضروٗرت۔ نہ، نہ، ییٚلہِ أسۍ 40 نفر چھِ ہٮ۪کان 40 مکان بنٲیِتھ، مل کر ہم کیوں نہیں گھر، ایک اللہ کا گھر تعمیر کر سکتے ہیں؟ یہ اصل مسئلہ لگ رہا ہے مجھے۔ شاید خدا نہ خواستہ یہاں وہ بیماری نہیں ہے۔ اگر مال آسہِ سوار آسہِ ہے نہٕ گوٚمُت، فساد آسہِ ہن کم، ہوٹلن منٛز آسہِ ہے نہٕ یہِ حال، شراب آسہِ ہے نہٕ عام، زار آسہِ ہے نہٕ عام، ڈریم الیون تہٕ آن لاین زار آسہِ ہے نہٕ کینٛہہ۔ اوے چھُ زار حرام، من الخمر والمیسر، اتھ پٮ۪ٹھ کرو کُنہِ ساتہٕ کتھ۔ زارس اندر چھُ ییٖتیٛاہ قباحت از رویہِ شریعت۔ کیٛاہ حض؟ زار گِنٛدنہٕ سۭتۍ چھُ طمعِ دُنیا گژھان سوار۔ زار گِنٛدنہٕ سۭتۍ چھُ طمعِ دُنیا گژھان سوار۔ الہاکم التکاثر۔ اگر زار گِنٛدنے کٲنٛسہِ طمعِ دُنیا گوٚو سوار۔ زار چھُ حرام۔ امہِ سۭتۍ چھُ حرص گژھان، دُنیہُک طمع گژھان، دُنیہُک زیادٕ محبت گژھان۔ اگر زار گِنٛدنے یہِ طمع گوٚو سوار، مسجد ٲسٕس یَچھِ باسان، درسگاہ اوسُس یَچھِ باسان، دیٖنی کٲم ٲسٕس یَچھِ باسان۔ مےٚ وَن ہُمِس زٲرِس تہٕ ییٚمِس زار نۄگہِ دِنہٕ وٲلِس منٛز پتہٕ کیٛاہ چھِ فرق؟ اَتھ کیٛاہ ڈیفینیشن، یہ آپ مجھے بتاؤ، میں نہیں بتا سکتا۔ ہاں، اوے کوٚر محمد رسول اللہ بیان، ترمذیُک چھُ حدیث مبارک۔ اگر کانٛہہ معموٗلی چیٖز نشہٕ بنہِ، نشہٕ، تمیُک ذرا برابر چیٖز تہِ چھُ حرام۔ اگر کانٛہہ چیٖز معموٗلی آسہِ، معموٗلی، پتہٕ بنہِ یہِ نشہٕ انسانس، امہِ چیٖزُک مالیکیولس برابر ذرٕ تہِ چھُ حرام۔ خدیجۃ الکبریٰ کیٛاہ دِ، ثم لترونها عین الیقین۔ 40 ؤرین عیش آرام، 40 ؤرین نازٕ سۭتۍ، نابدٕ تہٕ دۄدٕ سۭتۍ پجٲمٕژ خاتوٗن، 40 وٕہٕرۍ پتہٕ وٲژ تٔمِس عظمت وٲلِس نبیَس صلی اللہ علیہ وسلمس۔ 40 ؤرین بستر تہِ تراوان کنیزے، بتہٕ تہِ چھِ رنان کنیزے، پلنگ تہِ چھِ بچھاوان نوکرے، پانہٕ چھِ مسند امارتس پٮ۪ٹھ بِہِتھ صرف حکمرٲنی چلاوان۔ مگر 40 وٕہٕرۍ پتہٕ وٲژ تتھ گرس منٛز، یتھ گرس منٛز نہٕ کالچن ژٲنٛگِس چھُ زالنس سُمب تیٖل تہِ کینٛہہ۔ نہیں ہے۔ ذمہ دٲری ٲسٕس، ییٚلہِ نعمت سوٗزُس پروردگارن، مگر یُتھُے نکاح سپدیاوُس، خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، یُتھُے نکاحس اندر آیہِ، سۄ امیٖری، توانگری، جاہ و حشم، پنُن سُہ سورُے گوٚو مٔشِتھ خدیجۃ الکبریٰ۔ ییٚلہِ رویہِ مبارکس پیٚیَس نظر حضرت محمد صلی اللہ علیہ وسلمس، امہِ پتہٕ ٲس صرف خدمت گزٲری منٛز مصروف۔ ییٚمہِ خاتوٗنہِ نہٕ زانٛہہ گاسہٕ تُل اوس پننہِ اتھٕ سۭتۍ ژوٚٹمُت، سۄے خاتوٗن چھِ از بڑٕ بے صبری سان کینٛژھا تیار کران کھیٖر، کینٛژھا کھٮ۪ن چٮ۪ن، کینٛژھا۔ امہِ پتہٕ چھِ کھیاونہٕ خٲطرٕ برونٛٹھ کنہِ بیٚہوان رسول رحمتن صلی اللہ علیہ وسلم۔ مگر ییٚلہِ وۄنۍ اللہ تعالیٰ گوٚو زیادَے مہربان، راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، قال اتی جبریل النبی صلی اللہ علیہ وسلم فقال۔ مسلم بخاری چھِ یِم الفاظ، صحیح حدیث مبارکٕکۍ الفاظ۔ ابو ہریرہ چھُ راوی، روایت کران جبریل امین آو رسول کریمان صلی اللہ علیہ وسلم۔ میانہِ کورِ تھاوان یاد، میانہِ ہمشیر تھاوان یاد، اگر کٲنٛسہِ کورِ ماجہِ بیٚنہِ ہمشیرس تام میٲنۍ آواز آسہِ واتان، تِم تہِ تھاوان نہٕ پنُن پان امہِ ایثار تہٕ سخاوت نِش دوٗر۔ تِم تہِ تھاوان نہٕ اتھ رٕژِ کامہِ منٛز کُنہِ تہِ میدانس اندر پنُن پان حصہٕ نِش دوٗر۔ ییٚتہِ مردس آسہِ سوال، تتہِ آسہِ خاتوٗن تہِ سوال۔ وَن سا کپٲرۍ خرچووُتھ یہِ سۄن زیورات؟ وَن سا 5 لچھن، 10 لچھن ٲسٕے رۄبن کٔرمٕژ یٲری۔ وَن سا کٕمن وتن منٛز ٲسٕکھ یہِ صرف کران؟ أمِس خاتوٗن تہِ کرِ یہِ سوال۔ ییٚتہِ مردس چھِ ذمہٕ دٲری، تتہِ چھِ میٲنٮ۪ن ہمشیرن خواتیٖنن ذمہٕ دٲری۔ یِم آسن پننٮ۪ن خاندارن بے انتہا خدمت کران۔ یِم آسن نہٕ مال کِس بُنیادس پٮ۪ٹھ ونان، ہتہٕ حظ، ییٚتہِ پٮ۪ٹھ وٲرِو آیس، مےٚ نہ حظ ٲس نہٕ آفتابٕچ زٕژ پیٚمٕژ زانٛہہ۔ ییٚتہِ پٮ۪ٹھ بہٕ یور آیس، ہتہٕ حظ زن پیٚیَن تہٕ پتہٕ چھُ آسان مٔنٛزِم یٲرِس تہِ لیکھے، پتہٕ گٔے تتھ دۄہس تہِ لیکھے۔ اسا اگر کُنہِ ساتہٕ کاوٕ دام تِمو مہرازس سۭتۍ کُنہِ ساتہٕ چوٚمُت اوس، یوٚتام یِم زِندٕ چھِ، توٚتام چھُ قہوٕ چٮ۪ن والٮ۪ن تہِ ووہ ووہ آسان۔ یہِ چھُنہٕ شرعی تقاضہٕ۔ أتى جبريل النبي صلى الله عليه وسلم فقال، جبریل علیہ السلام آو، راوی کرن بیان، يا رسول الله هذه خديجة۔ نبوت نازل گژھنہٕ پتہٕ، وحی یِنہٕ پتہٕ، 40 ؤری پتہٕ، جبریل علیہ السلام آو، دوٚپُن، اے کائنات کِس رب سٕنٛدِ محبوب پیغمبر علیہ الصلوۃ والسلام، یہِ حظ چھُ اورٕ پکان خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، قد أتتك معها إناء۔ أمِس حظ چھُ اتھس منٛز یا تہٕ رس ٹوٗر، یعنی ییٚمِس کنیز آسہٕ، پانہٕ ٲس مسند عمارتس پٮ۪ٹھ آسان حُکم چلاوان، سۄے خاتوٗن چھِ از پکان، پننہِ اتھٕ سۭتۍ کوٚرُن رس پیالہ تیار۔ یہِ ادا آیہِ پسند عرشِ مجید کِس آغس۔ جبریلس دوٚپُن، جل گژھ اے جبریل علیہ السلام، إناء فيه إدام أو طعام أو شراب۔ یا رسول اللہ صلی اللہ علیہ وسلم، خدیجہ حظ چھِ پکان اکھ ٹوٗرِ ہنا اکھ ہٮ۪تھ۔ یِمے چھِ الفاظ، اگر امہِ علاوٕ کُنہِ جایہِ ابن حجرن آسن أنۍمٕتۍ۔ اکثر چھُس بہٕ ونان، بہٕ حظ کرٕ رجوع۔ پتہٕ چھُ مےٚ یِوان یہِ وننہٕ، یہِ حظ تھوڑا تیز پہن پران۔ مےٚ چھا تیٚلہِ ونُن، نماز پٔرۍزیو نہٕ کینٛہہ، رفع الیدین کٔرۍزیو نہٕ کینٛہہ، آمین بالجہر کٔرۍزیو نہٕ کینٛہہ، نرم چھُ یی۔ تیز چھُ، یہِ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، میری ذات کیوں نہ کٹ جائے، کوئی کمپرومائز نہیں۔ یس برداشت گژھِ تہٕ تس، یس نہٕ برداشت گژھِ، سُہ بچایہِ پنُن یہِ کمزور ایمان کُنہِ جایہِ۔ جاؤ، کوئی پابندی نہیں ہے۔ یہِ چھُ اعلانِ عام دعوت رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، برتن ہٮ۪تھ حظ آے۔ لفظ چھُ إناء فيه، اتھ ٹوٗرِس منٛز حظ چھُ یا تہٕ إدام، رس، أو طعام، نتہٕ چھُ کھٮ۪ن چٮ۪نُک، ژوٚٹ تہِ ونہِ ہس تہٕ بتہٕ تہِ ونہِ ہس، توشہٕ تہِ ونتس، مگر کٲنٛسہِ ہٕنٛدِ قبرِ ہُنٛد توشہٕ نہٕ کینٛہہ، کٲنٛسہِ ہٕنٛدِ زیارتُک توشہٕ نہٕ کینٛہہ، کٲنٛسہِ ہٕنٛدِ وارٕ واریُک تہٕ یا محرمُک توشہٕ نہٕ کینٛہہ، یا چھُس اتھ منٛز طعام، یا گوٚو کٲشُر بتہٕ، نتہٕ گوٚو پیٖسِتھ مکایہِ اوٹ۔ کیازِ ٲٹۍ وٲلِس ووٚنُکھ نا، ما هذا یا صاحب الطعام، اے غلہٕ کٕنن والیا، یہِ کیٛاہ؟ ییٚلہِ مدیٖنہٕ کِس بازرس چیک اپ کرنہِ درٛاے محمد رسول اللہ صلی اللہ علیہ وسلم، محدث چھِ کران شرح، ٹوٗر چھُ خدیجۃ الکبریٰ ساتہِ، ٹوٗرِس پٮ۪ٹھ کنہِ چھُ ٹھانڈ۔ جبریل امینس تہِ چھُنہٕ علمِ غیب، ٹوٗرِس منٛزے چھُ تہٕ چھُ کیٛاہ۔ جبریل امینس تہِ چھُنہٕ پتہ، فرشتن ہُنٛد سردار ٲسِتھ، یس تاریخ چھِ ونان، یہِ گوٚو امین السما، امین الارض گٔے محمد رسول اللہ۔ تمام ملکن ہُنٛد سردار۔ یتھ رٮ۪تس منٛز گژھِ وۄنۍ زیادَے غلو۔ وۄنۍ گژھِ شریعت پامال۔ وتن پٮ۪ٹھ، ژُوتن پٮ۪ٹھ، چوراہین پٮ۪ٹھ، کوٗر تہِ بازر، مستورات تہِ بازر، مرد تہِ بازر، محرم، نامحرم، غیر محرم، رلہٕ، کوئی تمیز نہیں۔ یہ اسلام کا تقاضا نہیں۔ یہِ چھُنہٕ عقل مانان، یہِ کیٛاہ ہیٚکہِ اسلام ٲسِتھ۔ ادٕ چھنہٕ کتھٕے، یہِ کیٛاہ آسہِ؟ اسوہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ جبریل دپان، إدام أو طعام أو شراب۔ اتھ ٹوٗرِس منٛز حض چھُ شاید یا تہٕ چھُ سالن، سالن دٔپِتھ گوٚو، ہۄچھِ ژۄچہِ پھُٹرِتھ، امہِ پتہٕ چھُ گرٛکوِتھ، بنٲیِتھ چھُ یہِ رسدار شُربا، شُربا۔ یس یہ ٹھیٖک ہے، شُربا۔ یا تری۔ ییٚلہِ أسۍ سلفیہ ٲسۍ پران، أسۍ ٲسۍ تِمن بتہٕ انن والٮ۪ن ونان پتہٕ، تری رژھِ ہنا أنِتھ اتہِ۔ سالن، تری، شُربا۔ یا حض چھُ اتھ منٛز کھٮ۪ن چٮ۪ن خٲطرٕ کینٛژھا یا رسول اللہ صلی اللہ علیہ وسلم، أو شراب۔ یہِ شراب نہ حض، یہِ شیطان شراب، یہِ بے غیرت شراب، یُس وۄنۍ یہِ حض یہِ آبٕکۍ پٲٹھۍ چھُ بہاونہٕ یِوان، خاصتاً سانہِ یتھ پِروارِ اندر۔ یُس اتھ خلاف وۄنۍ کتھ چھُ کران، ہے مولوی صٲب، تیز پہن چھُ گژھان، نرمٕے پہن آس پران۔ تِمن شرٲبی کاربار کرن والٮ۪ن چھے ٹھیس واتان۔ نرمٕے پہن آس پران، نرم چھُ تی تیٚلہِ۔ تیز گوٚو یی، یس منٛز یہِ بٮ۪مٲرۍ، سٲنٮ۪ن پانس منٛز سُدھار، سٲنٮ۪ن پانس منٛز بدلاو، بلکن کوٚرُس جنتُک شراب نصیب رب العالمینن اسہِ سان انشاءاللہ۔ أو شراب، یا حض چھُ اتھ منٛز چنہٕ خٲطرٕ کینٛہہ چیٖزا یا رسول اللہ۔ یعنی جبریل علیہ السلامن تہِ ہیوٚک نہٕ ڈِکلیئر کٔرِتھ، ٹوٗر چھُ خدیجۃ الکبریٰ ہس اتھس منٛز، مگر علمِ غیب نہٕ آسنہٕ کہِ سبب، غٲبٕچ خبر کُلی طور نہٕ آسنہٕ کہِ سبب ہیوٚک نہٕ جبریلن تہِ ڈِکلیئر کٔرِتھ، اتھ ٹوٗرِس منٛز کیٛاہ حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر عرشہِ وٲلِس حض آیہِ یہِ ادا پسند۔ عرشہِ وٲلِس آیہِ یہِ ادا پسند۔ فَإِذَا هِيَ أَتَتْكَ فَأَقْرِئْ عَلَيْهَا السَّلَامَ مِنْ رَبِّهَا۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض سوزے عرشہِ وٲلۍ، بہٕ حض آس آسمان کیو کنارو پٮ۪ٹھٕ خدیجۃ الکبریٰ سٕنٛز سۄ سخاوت، سُہ ایثار، سۄ اطاعت، سُہ محبت، سُہ تن من دھن تۄہہِ حوالہٕ کرُن، سۄ سٲرٕے پراپرٹی تۄہہِ نِچھاور کرٕنۍ۔ وُنیُک تانۍ حض آیہِ یہِ کنٹِنیو پسند عرشہِ وٲلِس۔ یا رسول اللہ صلی اللہ علیہ وسلم، دپُس حض عرشہِ وٲلۍ آگن سوز جبریل، اے خدیجہ، اے خدیجہ، مےٚ باسان ہتھ 150 مسلہٕ گژھِ مستنبت ییٚمہِ حدیث منٛز۔ بہرحال، وقتٕچ کم دامنی مد نظر آسان۔ اے خدیجہ، یہِ چھُ جبریل علیہ الصلوۃ والسلام دپان، یہِ سوٗزمُت عرشہِ وٲلۍ ژےٚ سلام ہٮ۪تھ۔ یہِ سوٗزمُت عرشہِ وٲلۍ ژےٚ۔ اے خدیجہ، یہِ چھُ جبریل سوٗزمُت عرشہِ وٲلۍ۔ یہِ چھُ جبریل سوٗزمُت کائناتٕکۍ ربن۔ دوٚپُن، خدیجہس دپ، عرشہِ وول رب چھُے ونان سلام۔ اللہ۔ ہاں۔ کبھی اے نوجوان مسلم تدبر بھی کیا تو نے، وہ کیا گردوں تھا تو جس کا اک ٹوٹا ہوا تارا۔ یہِ تہِ ٲس خاتوٗن زٔمیٖنَس پٮ۪ٹھ، ییٚمِس امیٖن السما سردار ملکن ہُنٛد اوس رۄبہٕ سٕنٛدِ طرفہٕ یِوان سلام ہٮ۪تھ۔ عرشہِ وٲلۍ حض سوزُے سلام۔ ہا، کھوٗلۍ تو تعلیٖم اسلام یا چمن اسلام، میٲنِس لۄکچارس منٛز ٲس یہِ کِتاب چمن اسلام۔ شاید چھےٚ یہِ مولانا عنایت اللہ قاسمی سٕنٛز، شاید۔ ہا، اتھ منٛز چھِ یِم الفاظ، مگر یہِ چھِ کِتاب حنفی علماہن ہٕنٛز۔ یہِ چھَنہٕ کٲنٛسہِ وہٲبۍ سٕنٛز، یہِ چھِ حنفی علماہن ہٕنٛز کِتاب۔ اتھ منٛز چھُ ییٚمہِ حدیثُک شرح۔ میں نے وہ کتاب بچپن میں پڑھی ہے، مےٚ اوس اکھ وۄستاد، رۄب تھٲینس صحت، آج بھی وہ الحمدللہ بقدر حیات ہے۔ اتھ منٛز چھِ یِم الفاظ، خدیجہن ووٚن واپس، اللہم انت السلام ومنک السلام، تبارکت یا ذا الجلال والاکرام۔ اللہم انت السلام ومنک السلام، تبارکت یا ذا الجلال والاکرام۔ حینا ربنا بسلام وادخلنا دار السلام، دٔچھِنۍ سلام، کھووُر سلام، ہُپٲرۍ سلام، یپٲرۍ سلام، جعلی سلام، فیک سلام، اپُز سلام، بہتان سلام، سورُے بہتان۔ اللہم انت السلام ومنک السلام، تبارکت یا ذا الجلال والاکرام۔ یی کوٚرُکھ حُکُم کائنات کٮ۪ن نماز پرن والٮ۪ن، بعد نماز ٲسۍزیو یِم الفاظ دۄہراوان۔ یُتُے چھُ حدیث منٛز۔ من ربها ومنی۔ یا رسول اللہ صلی اللہ علیہ وسلم، خدیجہس دٔپۍزیو ربن سوزُے سلام۔ بیٚیہِ فرمٲیُس جبریل تہِ چھُ ونان سلام۔ جبریل تہِ چھُ ونان السلام علیک یا السلام علیکم ورحمۃ اللہ یا السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کانٛہہ وَنہِ أمِس مولوی صٲبَس پرٛژھتو، اَمہِ ساتہٕ وحی ٲس شروٗعس منٛز گۄڈٕ نٲزِل گژھنَے، یِم کیٛاہ سلام ٲسۍ کران؟ سلام ٲس حضرت آدمہٕ سٕنٛدِ پٮ۪ٹھ یِہے۔ ییٚلہِ روح ترٛووُس ربن، آدمس دوٚپ ربن، اے آدم علیہ السلام، نیر یِمن ملکن برٛونٛہہ کِنۍ گٔژھنَے گُزر، یِمن ؤنۍ زِ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہ آدم سے لے کر آج تک تھی۔ وبشرها ببيت في الجنة من قصب لا صخب فيه ولا نصب۔ امہِ پتہٕ فرمٲیُس، عرش وول حض چھُے خوشخبری دِوان، اے خدیجہ، چانہِ خٲطرٕ بنوو ربِ کائناتن جنتس منٛز اکھ تیوٗت موتی دار، ہیٖرٕ دار اکھ محل خانہ اکھ، یتھ منٛز نہٕ کانٛہہ نصب آسہِ، یتھ منٛز نہٕ کانٛہہ صخب آسہِ، کانٛہہ شور شرابہٕ آسہِ نہٕ، نہ آسہِ تتھ منٛز کانٛہہ نویز پولیوشن یا ایئر پولیوشن۔ ربس آیہِ گۄڈٕ مال تہِ پسند، پتہٕ کٔرٕن ذمہٕ دٲری امِچ ادا۔ ییٚلہِ پتہٕ ذمہٕ دٲری ادا کٔرٕن، عرشہِ وٲلۍ دِژٕس مٔزوٗرۍ۔ عائشہ کرن بیان، ما غرت علی امرأة ما غرت علی خدیجة۔ مےٚ چھُنہٕ پننہِ زندگی منٛز زانٛہہ گوٚمُت تیُتھ غٲرت کٲنٛسہِ پٮ۪ٹھ، رشک گوٚمُت کٲنٛسہِ پٮ۪ٹھ، یوٗتاہ مےٚ گوٚو غٲرت ییٚلہِ تذکرہ ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ تذکرہ ٲسۍ کران۔ عائشہ، خدیجہ خدیجہ تھی، جب دنیا نے نبی کو ٹھکرایا، خدیجہ نے نبی کو اپنایا۔ ییٚلہِ پننیو کوٚر انکار، خدیجہن کوٚر اقرار۔ ییٚلہِ پننیو کوٚر بے سہارٕ، خدیجہن کوٚر پنُن مال صرف تہٕ نشاور رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِ خوشنودی خٲطرٕ۔ تنہا ترٛووُس نہٕ پروردگارن۔ اے عائشہ رضی اللہ تعالیٰ عنہا، خدیجہ ٲس خدیجہ ہاے، مگر وٕنکٮ۪ن ہے چھِ یٲری کٔرمٕژ پروردگارن۔ ثم لتسألن یومئذ عن النعیم۔ عرش مجید کہِ آگہٕ أسۍ تہِ چھِ پٔزۍ پٲٹھۍ بے سہارٕ، بے یار و مددگار۔ عرش والیا، ژٕے بن سون مددگار، ژٕے بن سون معاون و مددگار۔ ربا، یہِ مسجد کرُن آباد، سون پرُن کر قبول، سون منگُن کر قبول، اسہِ بناو سخی مسلمان۔ فاعتبروا یا اولی الابصار لعلکم۔